پننِس مٲلِس ہمت دِوان اولاد۔ اللہ اکبر۔ رۄب سٕنٛدِس حُکمس نہٕ حٲیِل یِوان، ٹھرِ یِوان، ہِنڈرَنس بنان نہ، بلکہِ ہمت دِوان مٲلِس، آ، یہِ چھُے ژےٚ رۄب سُنٛد حُکم، بہٕ چھُس اتھ رٲضۍ، بہٕ چھُس اتھ برونٛٹھ کنہِ سر تسلیٖمہِ خم کرن وول۔ ژٕ کر تہِ یہِ کینٛژھا رۄبِ کاینات ژےٚ حُکم چھُے دِوان۔ اور امہِ پتہٕ تُلان، بہرحال چھُ بوٗزمُت اَسہِ، امہِ پتہٕ تُلان ابراہیم علیہ الصلوۃ والسلام أمِس پننِس اولادس، وتلہ للجبین، یعنی بُتھ چھُس تھاوان تَل کُن تہٕ لاگان چھُس ذبح کرُن۔ لیکن اللہ رب العزت سُنٛد حُکم چھُ یِوان، رۄب چھُس فرمان، ونادیناہ ان یا ابراہیم، اے ابراہیم علیہ الصلوۃ والسلام۔ رۄب چھُ ناد دِوان ابراہیم علیہ الصلوۃ والسلامس، قد صدقت الرؤیا انا کذالک نجزی المحسنین۔ فرمان چھُس، بے شک تۄہہِ کوٚروٕ پنٕنۍ یہِ خواب پوٗرٕ، اور أسۍ چھِ یِمن محسنیٖنن یِہوٚے بدلہٕ دِوان۔ یعنی أمِس چھِ بچاوان اولادس، امہِ پتہٕ چھِ اتٮ۪ن اکھ دُم کران کھڑا۔ گوٚو مُسلمانو، پتہٕ چھُ رۄب برونٛٹھ کُن فرمان، وترکنا علیہ فی الآخرین۔ یۄس یہِ قۄربٲنی ٲس، یہِ ٲس سٮ۪ٹھاہ زیادٕ عظیٖم، سٮ۪ٹھاہ زیادٕ بوٚڑ امتحان اوس یہِ ابراہیم علیہ الصلوۃ والسلامس، اتھ منٛز گٔے کامیاب۔ لیکن رۄب دپان، تیوٗتاہ زیادٕ مُخلص اوس ابراہیم علیہ الصلوۃ والسلام۔ اکھ گٔے امہِ ساتہٕ کٔرٕکھ یہِ قۄربٲنی تہٕ بس، رٮ۪تس، 2 رٮ۪تن، ؤرین، 2 ؤرین گوٚو امیُک چرچا تہٕ مۄکلیو۔ نہ، رۄب دپان، وترکنا علیہ فی الآخرین، بلکہِ ٲخریٖنن اندر تھاو بہٕ یہِ موٗجوٗد، ابراہیم علیہ الصلوۃ والسلام سٕنٛز یہِ بٔڑ بارٕ عظمت، یہِ قۄربٲنی۔ کیازِ؟ اتھ پٔتۍ کِنۍ ٲس دِلٕچ واریاہ زیادٕ رٕژ نیت۔ ابراہیم علیہ الصلوۃ والسلام اوس رۄبس برونٛٹھ کنہِ سر تسلیٖم خم کران۔